میں بھی روزے رکھوں گا، یا اللہ توفیق دے، نمازیں پڑھنے جاؤں گا، یا اللہ توفیق دے۔ میں بھی تو مسلمان ہوں، چھوٹا سا ہوں لیکن۔ راتھ بسی چھوٹا سا ہے لیکن، شاہ جہانس چھُکھ دۄن دۄہن کوٗنٛژھ۔ پرُس اوسُکھ ژٕ سیم جگہ، سیم لوکیشن، سیم کمل، سیم پھٮ۪رن، سیم ژٕ۔ یِہوٚے اوس بٲتھ۔ اوسے۔ یِہوٚے اوسُکھ ژٕ وَنان، میٛانہِ خۄدایا توفیٖق دِ۔ تٔمۍ دِژاوٕے توفیٖق، ژےٚ ؤژھٕے ترٛٹھ۔ دیُتُن نا، دیُتُن توفیٖق۔ مےٚ چھُنا نیٚچوٗ محمد توفیٖق۔ دَپان ووٚتھ ژےٚ ترٛٹھ۔ پرسُے زاو۔ روز در روز خۄداے خوف کر، روز در روز۔ خۄداے خوف گوٚو مےٚ پرُس تہِ۔ بس 1 بجہِ گوٚو مےٚ پتہٕ خبر کیٛاہ، بہٕ گوٚوُس بے ہوش۔ اَتھ ترٛٹھ ؤژھٕے۔ مےٚ روٗز نہٕ پتہٕ پَیی، تِمو ٲس مےٚ پتہٕ ترٛیش ترٛٲومٕژ، نتہٕ اگر بہٕ ہُشیار آسہٕ ہا، بہٕ نَے مانہٕ ہا۔ کر تہٕ مہربٲنی، روز تہٕ روز در۔ انشاءاللہ، دۄیہِ خٲر کٔرۍ زِ، ہاں۔ اَسہِ چھُ سٲنِس بٕڈببس چھےٚ پَے ناو کیٛاہ اوس؟ کیٛاہ؟ حسن روزدر۔ کیٛازِ؟ روزدر اوس نہٕ آسان ؤریَس۔ تٔمِس ٲسۍ ٹوٹل ترٛےٚ دۄہ پٮ۪وان۔ تو بہٕ حظ زانہٕ۔ عیٖد زٕ تہٕ بیٚیہِ عرفہٕ۔ چٲنی ترٛےٚ زانہو بہٕ۔ زانکھ نہٕ؟ تُہنٛزِ ورنہِ چھُنہٕ کٕرٕے گوٚمُت زانٛہہ مٲسۍ ہامَس منٛز۔ ہتا، اَسہِ نَے لٲگی زورے تِم دروازٕ۔ ییٚمِس اس روزے کا کیا فائدہ جو لوگوں کو دکھانے کے لیے ہوں گے؟ اس دروازے کا کیا فائدہ جس کو روزدری میں کٕر ہوگا؟ ایک فیاض۔ ہنسی مذاق گوٚو پوٚز۔ پوٚز۔ بہٕ وَنَے اَکھ چیٖز، روزدر روزی، یِم گرٕ وٲلۍ تہِ تُلۍ زٮ۪کھ لگان۔ انشاءاللہ۔ تو یِہُس دِما بہٕ یِمن ییٚتہِ رٕکنہٕ؟ کِہیٖنۍ۔ مےٚ ووٚن یِمن گۄڈَے، مےٚ دوٚپ، اگر نہٕ روزدر روٗدِو، پننٮ۪ن پننٮ۪ن گرن پنٕنۍ پنٕنۍ چارٕ کٔرۍزیو۔ کیٛازِ؟ مےٚ چھِ پنٕنۍ نسبت، مےٚ چھُ پننِس بٕڈبب سُنٛد ناو زِندٕ تھاوُن۔ مٲلۍ سُنٛد نہٕ کینٛہہ، کیٛازِ سُہ روٗدُے نہٕ زانٛہہ۔ بٕڈبب سُنٛد ناو چھُ مےٚ زِندٕ تھاوُن۔ نہ، مٲلۍ کٔرِو نا عمرِ ژوٗرٕ چکر۔ گوٚو ژوٗرٕ چکر، وٕچھ سا بہٕ باورابا چھُس ژےٚ لاسٹَس چھُ پام دِوان سُہ، اِنسان چھُ دَپان کیٛاہ دَڑٕ بہٕ وۄنۍ روزدر۔ مٔتہِ روزٕ دما، روزٕ درم، چانہِ لولہٕ رے۔ شرٛنہِ دار سۄنہٕ سٕنٛز بٔنٛگٕرۍ گرِ۔ وَن لَگیو۔ بہٕ اوسُس دَپان خۄدا صٲبَن دیُت مےٚ توفیٖق، مگر دیُتنَکھ ژٕ۔ نہ چھُکھ ژٕ اِدھر کا نہ اِدھر کا۔ ژےٚ دِژٕے پروردگارن ٹوٗپۍ اورَے زَن پھُہرمُن چھِر۔ نو وۄنۍ، سالہِ لٔڑکہٕ چھُ ٹوٗپۍ سوٗزنم اورَے۔ چھُنہ، وۄنۍ چھِ کَتھ۔ کیٛاہ کَتھ؟ کَتھ چھِ یِتھ کٔنۍ، روزدٔری چھِ پگہٕے پٮ۪ٹھ۔ مےٚ کالَے نیرُن چھُ۔ کوٚت؟ چھُنو مےٚ جوٚم گژھُن، مےٚ چھُنو ایٚگزام۔ کَتھ؟ چھُنو بی ایس سی نٔرسِنٛگ مےٚ۔ بی ایس سی نٔرسِنٛگ آیے گوٗلۍ ژےٚ دٔہمہِ درٛایَکھ فیل۔ جوٚم حظ چھُ گژھُن، مول، جوٚم چھُ گژھُن۔ نہ، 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 یُکُن بوز، یُکُن جوٚم ووٚم چھُنہٕ گژھُن۔ ماہِ رمضان کر گرِ۔ نو، ڈاکٹرس نِش گژھ نا۔ کیٛاہ ہو کرنہِ؟ مےٚ چھُنو یتھ تِلہٕ پیٚتِس چھُنو علاج کرُن۔ ہتا گوٚبریا، ییٚتہِ تہِ چھِ ڈاکٹر گرٕ پتہٕ گرٕ بیٚہوان۔ آز چھِ نگر نگر، ڈگر ڈگر ڈاکٹر۔ وَن بہٕ، مےٚ کیٛاہ وٲنٛس؟ کیٛاہ؟ مےٚ کیٛاہ وٲنٛس؟ ژٕ حظ چھُکھ وٕنکیٚن کتہِ چھُس؟ 17، 18، 18، 19، 20۔ نو، یہِ کاغذن چھُ تی چھُس بہٕ وَنان۔ کاغذن چھِ تھۄکہٕ، کاغذن پٮ۪ٹھ چھُکھ ژٕ فیلٕے ہوت، تیٚلہِ چھُکھ ژٕ فیلٕے۔ کاغذن پٮ۪ٹھ چھُس بہٕ 11 وُہُر، وُنہِ چھُ مےٚ اکھ ؤری روزدٔری۔ تہٕ لگیو یِہُس روزٮ۪کھ ژٕ روزدر، روزٮ۪کھ ٹھیٖک، روزٮ۪کھ نہٕ تیٚلہِ گوٚو نیرُن۔ اَدٕ بہٕ نیرٕ۔ نیر، نیر، کَپر۔ نافرمان چھُو، نافرمان۔ یورٕ زَن کَرِ ہا، اِنسان زَن کَرِ ہا کٕٹھ، سۄ چھُو تٔمۍ یورٕ نٲلۍ ژھٕنان۔ پانہٕ چھُکھا روزان زانٛہہ؟ انشاءاللہ یُہُس دَرٕ بہٕ اکھ ہَتھ اکھ رٮ۪تھ، اکھ گوٚو رٮ۪تھ، بیٚیہِ گٔے شِوالٕکۍ ٲٹھ دۄہ۔ نو، اَکی دۄہ گوٚو مسجد دروازٕے آوٕے نہٕ اَتھِ، چھُ کَپٲرۍ دروازٕ، واپسٕے آو۔ اہن، سۄ چھِ میٲنۍ غلطی، مٔشیٖد والہِ اوس دروازٕ کوٚرمُت چینج، مےٚ ٲس پَے پرٛون اکھ۔ اِنسان دی ہا گرِ نٮ۪مازِ سجدہ، جاے نٮ۪مازٕے چھَنہٕ کُنہِ۔ وَلہٕ بہٕ وٕچھٕ جاے نٮ۪ماز بنٛد ژھانٛڈٕ۔ دُکان پٮ۪ٹھ، دُکان پٮ۪ٹھ۔ اَتہِ نَے چھَیی نہٕ، ووٚنُے دِژاوٕے تَمہِ دۄہ تُہنٛدیو۔ خۄدایا، أزکہِ پٮ۪ٹھٕے چھُ باسان یِہوٚے ماہِ رمضان۔ ہے، تَلہ یوٗرۍ تَر۔ اکھ چیٖز وَنَے بہٕ، زنان آیہِ مےٚ تَمہِ دۄہ تالیَس پٮ۪ٹھ۔ ژٕ چھَکھا زنان کِنہٕ کیل؟ آلو چھِ آسان کرنَے سٕرٛٹ کٔرِتھ چھَکھ آسان برونٛٹھ کُن وٲژمٕژ۔ چلو مرحبا۔ وٕچھ، بہٕ وَنَے اَکھ کَتھ، مےٚ تٲرٕکھ ژٕ وٕنکٮ۪ن بدل چیٖز موٗجوٗب یور۔ کیٛاہ؟ کیٛازِ؟ مشورٕ چھُ بٲژَن دۄن۔ صحیح، صحیح۔ چھا؟ اہن۔ مشورٕ دوٚپ مےٚ یِتھ کٔنۍ کرو کہِ وٕچھ، روزدر روٗدۍ نہٕ أسۍ پتھ کُن کینٛہہ، سۄ ٲس اَسہِ پنٕنۍ کینٛہہ خٲمی۔ اہن۔ راتھ کھنٛڈ ٲس چٲنۍ خٲمی، راتھ ٲس میٲنۍ، ٲسا؟ اہن، صحیح۔ یُہُس کوٚر مےٚ اٹل فٲصلہٕ۔ یا بدلاو بہٕ زنان تہٕ نتہٕ بدلاو بہٕ پنُن یہِ کلچر یُس أسۍ پتہٕ پٮ۪ٹھے چھِ آمٕتۍ دُہٕنۍ کھٮ۪و روزان۔ نو، زنان کیٛازِ بدلایکھ؟ مےٚ چھکھ نا ژٕے فورس کران۔ اگر نہٕ ژٕ رنکھ، کھٮ۪مہٕ کیٛاہ بہٕ؟ ہتو پیٚیہِ ترٛٹھ، ییٚلہِ ژٕ دُہٕنۍ کھٮ۪و روزکھ، بہٕ چھَس تیٚلی رنان۔ بوز سا، یُہُس کرو أسۍ وارٕ کارٕ انشاءاللہ، یُہُس روزکھ ژٕ تہِ روزدر۔ صحیح۔ بہٕ تہِ روزٕ۔ اوا۔ یُہُس درو أسۍ رٮ۪تھ۔ بِلکُل۔ وٕچھو أسۍ ما مرو۔ وٕچھو۔ نہ مرو کتہِ؟ ما مرو۔ نہ۔ ییٚلہِ نہٕ مرو تیٚلہِ کیٛازِ درو نہٕ؟ یہِ چھُ ووٚنمُت شٲعرن، ییٚلہِ نہٕ مرو تیٚلہِ کیٛازِ نہٕ درو؟ صحیح، صحیح۔ ہڑو ہڑو بالہٕ یارو۔ تیٚلہِ چھُنہ گرٕ سامان تہِ اَنُن اگر أسۍ روزدر روزو۔ گرٕ سامان اَنو، اَنو، وَن لِسٹ، وَن لِسٹ۔ ژٕ لیکھ فونَس پٮ۪ٹھ، بہٕ وَنَے۔ وَن ژٕ۔ اوٹ لیکھ، گٮ۪و، رِفاینڈ، لیٚدٕر، لیٚدٕر۔ نوٗن، نوٗن۔ بٲدیان، بیٚیہِ أنۍ زِ گرم مسالہٕ، میٖٹ مسالہٕ، چِکن مسالہٕ، میتھ، کھنٛڈ، نوٗن، تیٖل۔ یہِ ہاو یہِ اوٹ لیوٗکھُتھ ژےٚ نا؟ میانہِ تَل چھُے نہ کِہیٖنۍ باسان ژےٚ میانہِ پٮ۪ٹھ ووتُس بہٕ ہَس پٮ۪ٹھ۔ ژےٚ گٔے زِ ٹٲرٕے بِہِتھ۔ اَتھ چھُ روزنٕے۔ أسۍ چھِ بہتر دُہٕلۍ کھا بہتر۔ کیٛاہ حظ؟ نہ، أسۍ ٲسۍ ٹھیٖک دُہٕلۍ کھاوٕے۔ نہ، یوٗت سامان ییٚلہِ روزان لگہِ، تیٚلہِ کُس بچت گژھِ اَسہِ گرس؟ نو، ژےٚ کیٛاہ گوٚے روزٕ روزِ؟ اِفتِیارن چھِنہ چیٖز لگان۔ روزٕ ہا اِفتِیارن کھٮ۪مہٕ ہا سیوٚدُے یہِ دَہ گَر کھٮ۪وان چھِ۔ ہتہٕ دَہ گَر تہِ چھِ کھٮ۪وان، یہِ أسۍ تہِ کھٮ۪مو یی۔ دَہ گَر کھیٚیہِ تٔمۍ زہر، أسۍ ما کھٮ۪مو؟ وٕچھ، بہٕ وَنے ژےٚ، پَنٕنۍ گژھِ وٕچھُن گۄڈٕنٮ۪تھ حیثیت۔ اہن، ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ یَس گَرَس نہٕ سِلیب پٮ۪ٹھ سِلیپٕے آسہِ، تِم کیٛاہ سِلیب پٮ۪ٹھ ڈانٕس کَرن؟ نہ، یِم کٕم مِثال چھُکھ ژٕ دِوان؟ نہ، وۄنۍ آے یِمَے، یَتھ گَرَس نہٕ پَردٕ اَننٕچ آسہِ حیثیت، تِم کیٛاہ لاگن راڈٕ؟ ما چھے ژےٚ حیثیت؟ نہ۔ اگر نہٕ ژےٚ زنان کرنٕچ حیثیت ٲسٕے، تیٚلہِ کیٛازِ کٔرٕتھ ژےٚ زنان؟ معٲفی، ژٕ اَن سُہ وٕنکیٚنٕے، سُہ کیٛاہ چھِ تَتھ وَنان، کھُلا مےٚ دِ ژٕ۔ وٕنکیٚنٕے کَرٕ بہٕ دستخط تَتھ۔ ژٕ وَن مےٚ پٮ۪ٹھٕ کیٛاہ چھُ مےٚ واتان، تہِ دِمَے بہٕ۔ نہ، گۄڈٕنِکی ماہِ رمضان دِ مےٚ کھُلا۔ نہ، ژٕے چھے وَنان، مجبوٗرَے کوٚرتھَس۔ نہ، مجبوٗر کَتہِ کوٚر مےٚ؟ دَپیٛاوٕے گَرٕ ژاوان اَنُن۔ چلو، نیر رۄبَس حوالہٕ۔ یہِ نِکہٕ سوزُن نہٕ یوٗرۍ، بہٕ ہیٚچھناوَن نٮ۪ماز۔ نَے پگاہ گٔژھ سا تَتہِ تَگٕنۍ۔ پٔتمہِ لَٹہِ تہِ نہ، گۄڈٕ اَن سامان۔ سامان اَنہٕ پَتہٕ۔ لبے آتی۔ السلام علیکم مول۔ وعلیکم السلام۔ اَصٕل پٲٹھۍ؟ بہٕ حظ سُدھریوس وۄنۍ، بہٕ اوسُس دُکانَس پٮ۪ٹھ، أنِم جاے نٮ۪ماز۔ وُنے نیٖرِن ماہِ رمضان عیٖد چھِ پَتہٕ۔ یور گژھنو تراویح پَرنہِ شامَن۔ تراویح چھِ پَرناوان مسجد منٛز۔ کٕم آبہٕ سۭتۍ گٔے مےٚ گٔڑ۔ ژٕ درٛاوُکھ أسۍ تَتے ٹاٹھ أنٛدرٕ کَنۍ ترٛٲیِتھ، تیٖژ کَتہِ آسہِ سٲنِس محلَس شِکَس۔ ییٚلہِ نہٕ ژاوسٕے زانٛہہ، ییٚلہِ نہٕ ژٕ وَنتھَسٕے زانٛہہ مسجد، مےٚ کَتہِ ٲس پَے تَتہِ چھِنہٕ ٹاٹھ۔ گنٛڈ کٔرِتھ ہے ژٕ اَن حظ گنٛڈ کٔرِتھ۔ محمد اکبر ٲسۍ نیٚچوِس نِوان گنٛڈ کٔرِتھ۔ تراویح کٔژ رکٲژ آسان؟ مےٚ نَے پانہٕ پٔرمٕژ پٔتِم 18 ؤری ہا، دَپان چھِنہ اَتھ چھِ لڑٲے۔ ژٕ ییٖژاہ ژےٚ پَنٕنۍ کیپیسِٹی چھے، تیٖژاہ پَر۔ تَتہِ پٮ۪ٹھ ییٚلہِ کانٛہہ وَنی، وٕنہِ آسَے ژور، وٕنہِ آسَے پانٛژھ، اَجے جایہِ پَران، دَپُس، أسۍ چھِ ٹوٹھ تہٕ بہٕ یِژھے پَران۔ سلام گۄڈٕ یِکُن نو۔ ہتا وسیل ترٛٹھ۔ تیٚلہِ کوٚت نو کوٚت؟ یی چھِ کران، مولوی تہِ چھُ آسان یی کران۔ گۄڈٕ دٔچھُن۔ دٔچھُن۔ پَتہٕ کھووُر۔ مےٚ نا چھے پانَس پَتہ، بہٕ وَنَے سیوٚد کَتھ۔ یُس برونٛٹھ آسہِ نا صفس، نظر تھٲوِزِ تٔمۍ سٕے۔ نو نٮ۪ماز تیٚلہِ کیٛاہ پَرناوان ییٚلہِ بہٕ آسہٕ یِتھ پٲٹھۍ وٕچھان؟ اَدا اُکُن نا یُکُن۔ یِتھ کٔنۍ۔ أچھ یَلَے ہاو۔ ہا، یِتھ کٔنۍ۔ وۄتھ ژٕ یِکھ نا مےٚ سۭتۍ، گۄڈَے پَرو مٲلۍ پٔترٕ زٕ۔ تہٕ تَتہِ نا گژھِ ژٕ یو بیٚہکھ مےٚ لَرِ، دَپان مٲلِس وٕچھِتھ گژھ۔ اگر بہٕ بیوٗٹھسٕے ژےٚ لَرِ، تیٚلہِ گژھِ تمام مسجد تَتہِ اَدلہٕ بدل نٮ۪ماز۔ مےٚ چھُ سُہ آسٮ۪تھ نا ژےٚ بوٗزمُت، کۄکَر تَچھَن پوٗت ہیٚچھَن۔ بہٕ وَنے، بہٕ گژھٕ ہا مسجد دۄہَے۔ مگر اَتہِ چھِ یِم کینٛہہ کھڑ پیٖنٛتۍ آسان۔ اہن صحیح۔ ژاو نا یورٕ اِنسان، ژاو ہے سیوٚد، اہن بِچار آو یَژھٕ کٲلۍ، کٔرِو تہِ احترام۔ مِٹھاے ما چھَکھ ہۄے؟ مُبارک، مُبارک۔ تیٚلہِ چھُس نا وَنان گَری پَرٕ بہٕ۔ ہے، وَتھ چھَس رٲومٕژ، وَتھ چھَس، ہتو رٲوا وَتھ، رٲوا پروردِگارَن۔ دۄہ گٔے مےٚ ڈاے پَران پانہٕ۔ شابٲشی کَرنَس نہٕ کینٛہہ۔ شابٲشی گژھِ ہن تٔمِس دِنۍ۔ اَتھ چھُ ووٚنمُت شٲعرَن أکۍ۔ کیٛاہ؟ ونان سُہ اوس چاینہُک، تٔمۍ ونیٛاو بِچارن ونان ونان روٗد سُہ گُزریو۔ چلو، یہِ وۄنۍ ونان تہِ ونان، تٔمۍ ونیٛاو پننہِ لینگویج، پننہِ مُلکہٕ کٮ۪ن۔ بہٕ نیرا؟ اَسہِ چھُ پننہِ مُلکہٕ کٮ۪ن یی ونُن، یہِ نہ وۄنۍ پٔرِو نٮ۪ماز۔ أزکہِ کیٛازِ؟ أزکہِ پٮ۪ٹھ احترام۔ نہ حظ مول، بہٕ نیرا۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔